قرآن مجید چھُ سانہِ خٲطرٕ رہنما تہٕ ہدایت۔ قرآن مجیدُک اکھ اکھ لفظ چھُ سانہِ خٲطرٕ رہنمٲیی۔ تہٕ قرآن مجید یتھ اللہ تعالیٰ ہن واریاہ ناو، امِچ عظمت۔ جزاک اللہ خیر۔ قرآن مجیدس امِچ شان، امِچ عظمت، یۄس قرآنٕے بیان چھُ پانے کران، امہِ کتابہِ ہٕنٛز مقام، مرتبہ، بلندی، شان، حق۔ تہٕ لہذا چھنہٕ کٕہٕنۍ تہِ کُنہِ قٕسمٕچ شکٕچ شُبہٕچ گُنجٲیش یتھ کتابہِ۔ رۄب پانے وۄنۍ لا ریب فیہ، اتھ اندر چھنہٕ شکٕچ کٕہٕنۍ تہِ گُنجٲیش۔ یتھ کتابہِ اللہ تعالیٰ پانے وۄنۍ انا انزلناہ فی لیلۃ القدر، اور امہِ کہِ برکت میلے لیلۃ القدر فضیلت سبنے، لیلۃ القدر خیر من الف۔ اور یتھ قرآنس متعلق رۄب پانے انا نحن نزلنا الذکر و انا لہ۔ ییٚمہِ قرآنٕچ فضیلت چھِ یہِ کہِ اتھ قرآن مجیدس دیُت اللہ تعالیٰ ہن اکھ ناو فرقان۔ کیٛاہ؟ تُہۍ چھا ہُشار سٲری؟ توجہ۔ کیٛاہ چھُس ناو؟ فا، را، قاف، الف، نون۔ الفرق۔ فرق منٛز گٔے فرقان، فرق کرن وول۔ حق تہٕ باطل، صحیح تہٕ غلط الگ کرن وول، جٲیز تہٕ ناجٲیز الگ کرن وول، کفر تہٕ اسلام الگ کرن وول، حلال تہٕ حرامس فرق کرن وول، جٲیز تہٕ ناجٲیز۔ تُہۍ چھا یہِ؟ انہِ گوٚٹ تہٕ گاشُک بیان کرن وول۔ گاش کیٛاہ گوٚو؟ انہِ گوٚٹ کیٛاہ گوٚو؟ صحیح کیٛاہ گوٚو؟ ہاں۔ باطل کیٛاہ چھُ تہٕ حق کیٛاہ چھُ؟ اتھ سٲرسٕے چھُ قرآن مجید الگ الگ بیان کران، امیُک امتیاز بیان کران۔ اوے پیوٚو قرآن مجیدس اکھ ناو، شاباش، فرقان۔ گویا یُس قرآن پرن وول آسہِ، قرآن مانن وول آسہِ، تہٕ اتھ ناوس سۭتۍ الحمدللہ اتفاق تھاون وول آسہِ، تہنٛدِ خٲطرٕ چھُ کٲفی یہِ لفظ کہِ حق تہٕ باطل یِم چھِ الگ الگ زٕ چیٖز۔ حق کتھ تہِ شکلہِ منٛز یی، یہِ چھُ سانہِ کلُک تاج۔ باطل کتھ تہِ شکلہِ منٛز یی، یہِ ہٮ۪کہون نہٕ أسۍ قبوٗل کٔرِتھ۔ تُہۍ چھا یِکنُے سٲری توجہ؟ تہٕ باطلس تہِ چھِ مختلف شکل و صورت، حقس تہِ چھِ مختلف شکل و۔ حق چھُ اکوے چیٖز، مگر شکل چھُ بدلاوان، مٲدان چھُ بدلاوان، پنٕنۍ علمبردار چھُ بدلاوان، زمان تہٕ مکان چھُ بدلاوان، شخص چھُ بدلاوان، یِم بُتھِ اَمِکۍ علمبردار یِن۔ یِتھے پٲٹھۍ چھُ باطل تہِ اکوے، سُہ گوٚو شیطان۔ یہِ تہِ چھُ پنٕنۍ مٲدان بدلاوان، یہِ تہِ چھُ پنٕنۍ علمبردار بدلاوان، یہِ تہِ چھُ زمان تہِ بدلاوان تہٕ مکان تہِ بدلاوان، وقت تہِ بدلاوان، جاے تہِ بدلاوان۔ کیازِ یِمن دۄشوٕنی چھُ ہر زمانس منٛز پانہٕ ؤنۍ ٹکر روٗدمُت، حقس تہِ تہٕ۔ اور قرآن مجیدی چھُ أکہِ جایہِ فرمان، وقل جاء الحق۔ اے نبی، وَن یِمن لُکن، پوٚز آو تہٕ باطل مِٹیو۔ ییٚلہِ تہِ پوٚز چھُ مٲدانس منٛز یِوان، باطل چھُ الحمدللہ دفع گژھان۔ مِٹنُک مطلب چھُنہٕ یہِ کہِ یہِ گوٚو ختم۔ اگر یہِ ختم گژھِ ہے، تیٚلہِ گوٚژھ نہٕ دوبارٕ یُن یہِ۔ نہ، یہِ چھُ یِہوٚے، یہِ چھُ یا بدلایہِ یہِ جاے، یہِ بدلایہِ مکان، یہِ بدلایہِ زمان، یہِ بدلایہِ شخص، یہِ بدلایہِ بُتھ۔ مگر یِوان چھُ یہِ مختلف زمانن، مختلف شکلن، مختلف مکانن منٛز چھُ باطل لگاتار یِوان۔ ییٚتہِ أمِس اَکہِ مٲدان منٛز چھِ گژھان ناکٲمی، یہِ چھُ بیٛاکھ مٲدان سجان۔ ییٚلہِ أکِس شخصس یہِ باطل برونٛہہ کُن چھُ اَنان، یہِ چھُ ناکام گژھان، یہِ چھُ بیٚیِس شخصس استعمال کران۔ وقت چھُ واریاہ کم، بہٕ چھُس کینٛژن منٹنٕے تۄہہِ برونٛہہ کنہِ، ماشاءاللہ۔ نمازِ مغرب کرو أسۍ انشاءاللہ باجماعت ادا، لیکن تُہُنٛد محبتُک تھوڑا بہت تعاوُن چھُ مےٚ ضروٗرت۔ بہٕ کیٛاہ اوسُس عرض کران؟ باطل چھُنہٕ ختم گژھان، نہ گژھِ حق ختم۔ البتہ مٲدان چھُ بدلاوان، مکان چھُ، جاے چھُ بدلاوان، زمان چھُ بدلاوان، تہٕ بُتھ چھُ بدلاوان۔ بُتھ کیُتھ چھُ؟ ییٚلہِ حق کھڑا چھُ گژھان، بٲطِل چھُ کُنہِ نتہٕ کُنہِ شکلہِ منٛز فرار گٔژھِتھ بدل کانٛہہ شکل اختیار کران۔ یہِ چھُ ہر زمانس منٛز گوٚمُت۔ بٲطِل چھُ الگ مٲدان سجاوان۔ اور گاہے بگاہے چھُ بٲطِل یِمن ٹولن پولن پتہٕ اورٕ یورٕ جمع تہِ پانہٕ ؤنۍ۔ کتھ خلاف؟ حقس خلاف۔ تہٕ مگر الحمدللہ حق چھُ ہمیشہِ حق بلند۔ بٲطِل کۭژاہ تہِ سٲزشہِ کرِ، حق چھُنہٕ قطعاً تہِ نہ مِٹن وول، نہ جُکن وول۔ شاباش۔ نہ چھُ جُکن وول یہِ۔ کُس؟ حق حض حق۔ تہٕ یُس وۄنۍ حقُک پرچار کرِ، الحمدللہ، أمۍ سٕنٛز صفت تہِ چھُ یِہوٚے آسان۔ أمِس چھُنہٕ حق نہ دِوان جُکنہٕ، نہ دِوان مِٹنہٕ، بلکہ مٹتے مٹتے نام ہو ہی جائے گا۔ ہاں، مٹتے مٹتے نام ہو ہی، بے نشانوں کے نشان مٹتا نہیں، مٹتے مٹتے نام ہو ہی جائے۔ بلکہ یُس حقس پٮ۪ٹھ قٲیِم دٲیِم چھُ روزان، یہ مرے گا بھی، لیکن اس کا نام و نشان نہیں مٹتا ہے، بلکہ وفات کے بعد ہی اس کا نام اور زیادہ اونچا ہو جاتا۔ یہِ چھِ حقٕچ شان۔ حق چھُ نہ دِوان مِٹنہٕ، نہ دِوان جُکنہٕ۔ یہِ حق کا معاملہ۔ تہٕ بٲطِل، یہِ تہِ چھُ بدلاوان پنٕنۍ رنگ وغیرہ سورُے کینٛہہ۔ ٹھیٖک چھا؟ تہٕ مگر اللہ تعالیٰ سُنٛد وعدٕ چھُ، ہمیشہِ چھِ فتح تہٕ کامیٲبی کتھ میلان؟ حقس میلان۔ تہٕ قرآن مجیدُک اکھ ناو کیٛاہ کوٚر مےٚ عرض؟ فرقان معنی حقس تہٕ بٲطلس درمیان کیٛاہ کرن وول؟ فرق۔ فرق گوٚو جدا کرن وول۔ فرق معنی گوٚو، یہِ چھُ حقس الگ کڑان۔ یہِ چھا قرآن مجید کُے ناو اکھ کِنہٕ بیٚیہِ کینٛہہ چھُ؟ دپ یُس قرآن مجید کِس ناوس قدر کرِ، یہِ گژھِ حق تھاوُن الگ۔ شاباش۔ بٲطل گژھِ آسُن الگ۔ اوے موٗجوٗب چھُ قرآن مجیدُک یُس مےٚ آیت تلاوت کوٚر، سورہ المجادلہ، اللہ تعالیٰ چھُ اہلِ حقن ہٕنٛز اکھ خاص پہچان بیان کران۔ اہلِ حقن ہٕنٛز، اہلِ حق دٔپِتھ گٔے اہلِ ایمان۔ اہلِ ایمان دٔپِتھ گٔے نبی کریم صلی اللہ علیہ وسلم ہٕنٛدِس ذاتس ناوس پٮ۪ٹھ قربان گژھن وٲلۍ۔ یِمے چھِ یِوان ماننہٕ اہلِ حق، اہلِ ایمان۔ یہِ کینٛژھا نبی کریمن ووٚن، تتھ پٮ۪ٹھ أچھ بنٛد کٔرِتھ ایمان انن وٲلۍ، یِمے گٔے اہلِ حق، اہلِ ایمان۔ تہٕ حضور ماننُے چھُ ایمان ناو۔ یہِ چھُ الگ تفصیل اکھ۔ لیکن اللہ تعالیٰ چھُ قرآن مجید کِس اتھ سورہ المجادلہ کِس آیت نمبر 22 منٛز ارشاد فرماوان، اہلِ حقن ہُنٛد اکھ صفت اکھ۔ اہلِ ایمانن ہُنٛد اکھ صفت اکھ۔ ایماندار ونُن چھُ الگ، ایمانٕکۍ تقاضہٕ پوٗرٕ کرٕنۍ، یہِ چھُ الگ چیٖز۔ کُنہِ کُنہِ ساتہٕ ووٚن منافقو تہِ آمنا باللہ۔ قرآن بارس کر۔ منافقو تہِ ووٚن۔ ووٚنکھا؟ سورہ بقرُک دوٚیمُے رکوع ییٚلہِ شروع گژھِ، ومن الناس من یقول، لُکو منٛز حض چھِ أڑۍ لُکھ، یہِ چھُ اللہ تعالیٰ پیغمبر صٲبس ونان۔ ومن الناس، یِم لُکھ ژےٚ دٔچھِنۍ کھووٕرۍ پتہٕ برونٛہہ وغیرہ، یہ جو بھی ہے، یِم لُکھ، یِمنٕے منٛز چھِ أڑۍ، من یقول، یِم ونان چھِ آمنا۔ اچھا، وۄنۍ کیٛاہ روٗد اَتہِ پتہٕ؟ یِم چھِ اعلان کران باضٲبطہٕ۔ یِم چھِ دعویٰ کران تہِ باضٲبطہٕ۔ اچھا، اگر أکسٕے پٮ۪ٹھ اَسہِ لبیک کرُن، یِژٕے ہن آسہِ سانہِ خٲطرٕ کٲفی، تیٚلہِ گوٚژھ نہٕ اَمہِ علاوٕ پتہٕ آسُن کینٛہہ۔ ییٚمۍ وَنیٛاو بہٕ چھُس مومِن تہٕ یہِ گوٚژھ مانُن۔ مگر اللہ تعالیٰ ہن فرموو، صرف دعویٰ ایمانُک کرنُکُے ہوت چلہِ نہٕ، ایمانٕکۍ تقاضہٕ تہِ گژھن پوٗرٕ گژھٕنۍ۔ ایمان چہِ کسوٹی پٮ۪ٹھ گژھِ انسان وُترُن برابر۔ زبان چلایہِ کانٛہہ تہِ، بہٕ ہسا چھُس مومِن۔ مگر ییٚلہِ ایمانٕچ ترٛکڑ أمِس چھِ لاگان، یہِ گژھِ اَتھ ترٛکڑِ پٮ۪ٹھ برابر اُترُن۔ یہ ہے۔ یِمو وۄنۍ ووٚن اَسہِ اوٚن ایمان۔ قرآن مجید سورہ بقرہ، دوٚیمُے رکوع۔ آمنا باللہ وبالیوم، اَسہِ حض اوٚن ایمان خدایس بیٚیہِ ٲخرت کِس دۄہس۔ یِمن چھُ اللہ تعالیٰ واپس جواب دِوان أتھی، اے نبی، وما هم بمؤمنین۔ یِم نہ حض چھِنہٕ، یہِ چھُ قرآن مجید واضح ارشاد کران۔ تۄہہِ چھا مےٚ؟ لُکو ووٚن، اَسہِ ہسا اوٚن کتھ؟ باللہ۔ بیٚیہِ کتھ؟ والیوم۔ یِمو کوٚر نہ حض اقرار سیوٚد، یہِ چھُ رۄبٕے فرماوان۔ مگر یِہُنٛد یہِ دعویٰ کوٚر اللہ تعالیٰ ہن رد۔ یہِ زبان یۄس یِمو اعلان کوٚر، أسۍ ہسا چھِ مومن، یہِ اعلان کرُن کوٚر خدایَن رد۔ واضح فرمون، وما هم بمؤمنین، اے حبیب، یِم چھِ نہٕ، یِہُنٛد یہِ دعویٰ چھُ، یخادعون اللہ والذین آمنوا، یِم چھِ یژھان دھوکہٕ دِنۍ خدایس بیٚیہِ تہنٛدٮ۪ن مومن بندن، وما یخدعون، مگر یِم بوٗزِن، یِم دِن نہٕ دھوکہٕ مگر پننِسٕے پانس۔ تہٕ فی قلوبہم مرض۔ وٕچھ سا وۄنۍ خرٲبی کیٛاہ چھےٚ یِمن۔ یِہُنٛد دعویٰ ایمانی کیٛازِ کوٚر مےٚ رد؟ یہِ بوٗزوا سٲری؟ تِمن لُکن خٲطرٕ چھُ یہِ خاص پیغام، یِم آز پانے گرٕ بِہِتھ محقق تہِ بنے، مبلغ تہِ بنے۔ اڑٮ۪ن چھنہٕ الف با تا پرنٕچ تہِ پَیی آسان، تِم تہِ دپان، ہے، فتنہٕ ونہٕ بنٲیِو، ہُتہِ تہِ چھُ قرآن، ییٚتہِ تہِ چھُ قرآن۔ یہِ صلح کلیت چھُ بڑٕ خطرناک آز مسلہٕ۔ قرآن چھُنہٕ صلح کلیتُک قٲیِل، قرآن چھُ الگ ونان، حق الگ۔ یہ ایمان کا مسئلہ ہے، یہ عقیدے کا مسئلہ ہے۔ تھٲیزیو یاد۔ دعویٰ ایمانی کوٚر خدایَن رد۔ وما هم بمؤمنین۔ اے نبی، یِہُنٛد ونُن کرِ نہٕ۔ قرآن مجید کھوٗلزیو یورٕ اگر موقع۔ رب چھُ واضح فرمان، وما هم بمؤمنین۔ یِم چھِی نہٕ مومن۔ یِمو ووٚن أسۍ چھِ مومن، مگر قرآن چھُ دَپان یِم چھِی نہٕ۔ اگر وۄنۍ سون مفتی صٲب کٲنٛسہِ وَنہِ، ہے، یہِ نسا چھُنہٕ صحیح۔ ہے، فتنہٕ۔ قرآن مجید چھُ وَنان نبی صٲبنہِ زمانہٕ کٮ۪ن تِمن لوٗکن یِم دَپان اَسہِ اوٚن ایمان، مگر رب دَپان وما هم۔ اَتہِ کیٛاہ روٗد وۄنۍ باقٕے؟ مگر پرابلم کیٛاہ چھِ؟ اگر یِمو دعویٰ ایمانی کوٚر، زبٲنۍ سۭتۍ ووٚنُکھ، اَسہِ اوٚن ایمان خدایَس بیٚیہِ ٲخرت کِس، پرابلم کیٛاہ چھِ؟ یِہُنٛد یہِ دعویٰ ایمانی کیٛازِ کوٚر خدایَن ریجیکٹ تہٕ رد؟ اَمیُک وجہ تہِ کوٚرُن پانے بیان، دوٚپُن، فی قلوبہم مرض۔ زبٲنٮ۪ن پٮ۪ٹھ چھُ یِمن کلمہٕ، مگر دود چھُ دِلس منٛز۔ یہِ چھُس بہٕ قرآنٕکۍ الفاظ تۄہہِ عرض کران۔ زبٲنۍ پٮ۪ٹھ چھُ یِمن کلمہٕ، یِم چھِ پران لا الہ الا اللہ محمد رسول اللہ، اشہد ان محمدا عبدہ و رسولہ۔ یِم چھِ ونان آمنا باللہ و بالیوم، یِم چھِ سورُے پران۔ مگر رب العالمینن دوٚپ واپس، وما هم بمؤمنین، اے نبی، یِم چھِ دھوکہٕ دِوان۔ یِم چھِ، یِہُنٛد یہِ دعویٰ ایمانی چھُ صرف دھوکہٕ۔ باقٕے چھِنہٕ یِمن ایمان۔ پرابلم کتہِ چھِ وۄنۍ؟ فی قلوبہم مرض۔ دود چھُ دِلن منٛز۔ کتھ سمجھو، دود چھُ۔ ییٚلہِ وۄنۍ اللہ تعالیٰ ہن ووٚن، ییٚلہِ دِلس منٛز دود آسہِ، کلمہٕ پرُن لگہِ نہٕ، ایمانُک دعویٰ کرُن لگہِ نہٕ، بلکہِ ربن دوٚپ واضح، وما هم بمؤمنین۔ یہِ تھٲیزیو واضح لفظن منٛز۔ ربن دوٚپ واضح، وما هم، یِم ہسا چھِی نہٕ مومن۔ لہذا یِہُنٛد دعویٰ کتھ لگہِ، ییٚلہِ یِمن کتہِ چھُ دود؟ مگر سوال روٗد وۄنۍ، دود چھُ کیٛاہ؟ تفصیٖل کرنہٕ بغٲر بس قرآن کیو دۄیو آیتو سۭتۍ گژھِ واضح۔ دِلس منٛز دود چھُ کیٛاہ؟ ییٚمہِ موٗجوٗب یِمن ربن دوٚپ، تُہُنٛد کلمہٕ پرُن کرو نہٕ أسۍ قبوٗل، تُہُنٛد لا الہ الا اللہ پرُن کرو نہٕ أسۍ قبوٗل، تُہُنٛد آمنا باللہ و بالیوم الآخر پرُن تہِ کرو نہٕ أسۍ قبوٗل۔ کیٛازِ؟ دود کیٛاہ چھُ؟ اب یہ درد ہے کیا؟ یہ بیماری ہے کیا؟ یہ مرض ہے کیا؟ اب اس کو دیکھنا پڑے گا۔ اور وہ بھی ادھر ادھر نہیں جائیں گے، قرآن ہی سے ثابت ہوگا کہ بیماری کیا ہے۔ دل میں جو بیماری ہے، جب تک وہ آپ کو پتہ نہ چلے، وہ سمجھنا بہت ضروری ہے آپ کو۔ خلط ملط کرنہٕ سۭتۍ چھُ انسان سُنٛد عقیدٕ برباد، ایمان تباہ، نظریہ تباہ، لہذا اس کا عمل کرنا کوئی قابل قبول۔ کیٛازِ أسۍ چھِ قرآن مانان فرقان، پڑھنا اور ہے، عملانا اور ہے۔ آپ کو باطل کو باطل کہنا پڑے گا، حق کو حق کہنا پڑے گا، بلکہ باطل سے تمہیں بچنا پڑے گا، حق کے ساتھ وابستہ رہنا پڑے گا۔ اگر أسۍ اہلِ بیتن سۭتۍ محبتُک دم برو، وہیں سے آپ کو یہ درس ملتا ہے۔ حق کا تعاون کرنا ہے، باطل سے ٹکر لینا۔ سارے لوگ ابھی شاید بیدار نہیں ہیں، ذرا پیار سے جملہ میں بول رہا ہوں، سبحان اللہ بولیں اونچی آواز۔ یہ خاندان رسول نے ہمیں سکھایا۔ حق کا تعاون کرنا، ساتھ دینا، حق کے ساتھ کھڑا رہنا اور باطل کو ٹھکرانا، باطل کے ساتھ کوئی سمجھوتا نہ کرنا، یہ ہمیں خاندان رسول نے سکھایا ہے، یہ ہمیں اہل بیت نے سکھایا ہے۔ دو جملوں میں بات ختم ہو جائے گی، بہٕ یِمہٕ دۄن آیتن پٮ۪ٹھ۔ لیکن کیا یہ صحیح ہے؟ حسین نے یزید کے ہاتھ میں، نہیں بولتے آپ، حسین نے یزید کے ہاتھ میں ہاتھ نہیں دیا۔ تو بتایا جو یزید ہوگا، حسین مرے گا، مٹے گا، سب کچھ قربان کرے گا، لیکن باطل کے ہاتھ میں ہاتھ، باطل کے ساتھ نہیں جڑے گا۔ تو جو حسینی ہوگا، اس کا سر بھی کٹے گا، لیکن کبھی باطل کی صحبت میں، سنگت میں، قربت میں، ان کے سائے میں، ان کی گود میں بیٹھنے کے لیے تیار نہیں ہو۔ یہ ہے حسینیت۔ یہ ہے۔ اب حسنیت بھی سننا پڑے گا، حسنیت بھی سننا پڑے گا۔ صرف حسینیت مت سناؤ۔ یہ دو بڑے اہم بھائی ہیں، ہمارے بڑے امام ہیں، جنتی جوانوں کے سردار ہیں۔ حسینیت سمجھ میں آئی؟ کیا؟ باطل کو باطل کہنا، باطل کے ساتھ کوئی سمجھوتا نہیں، چاہے نمازی ہی کیوں نہ ہو، چاہے اذان بھی کیوں نہ پڑھتا ہو۔ کربلا میں یہی ہے، چاہے امام بھی کیوں نہ ہو، چاہے کلمہ بھی کیوں نہ پڑھتا ہو، باطل ہوگا۔ حسینی بننا ہے تو ٹکر لینا پڑے گا، اس کو باطل بولنا پڑے گا، اس کے خلاف جنگ کرنا پڑے گا، چاہے کہ اپنا سب کچھ لٹانا پڑے گا، لیکن حق کو بچانے کے لیے اپنا سب کچھ لٹانا پڑے، لیکن باطل کے ہاتھ میں ہاتھ نہ دینا، یہی حسینیت ہے۔ اب حسنیت بھی سنیے۔ ہاں؟ یِم دۄشوے بھائی پیغام رٹو نا۔ تو یہ جملہ یاد رکھیے، جس کے ساتھ حسین نے ٹکر لیا، اس کے ساتھ ہم کبھی محبت کا معاملہ نہیں کریں گے۔ اور جس کے ہاتھ میں حسن نے ہاتھ دیا، جس کے ہاتھ میں امام حسن نے ہاتھ دیا، اس کے بغاوت ہم کبھی نہیں کریں گے۔ یہ ہے حسنیت اور حسینیت، یہ ہے قرآن کا معاملہ۔ فرق اسی کو کہتے ہیں۔ امام حسن، ییٚمِس میون نبی ونہِ، یہِ ہسا کرِ دۄن بڑٮ۪ن مسلمان گروہن، جمٲژن پانہٕ ؤنۍ صلح۔ 6 رٮ۪تن پانہٕ حضرت علی رضی اللہ عنہ اوس پتہٕ خلیفہ بنان۔ کٔژن رٮ۪تن؟ 6 رٮ۪تۍ بعد نبی کریمن ہٕنٛز ہُہ بشارت۔ یُس اتھ پٮ۪ٹھ تہِ شک کرِ، سُہ چھُ نبی صٲبنِس فرمانس رد کران، معاذ اللہ۔ پننہِ زمانہٕ نبیَن دِژمٕژ خوشخبری، یہِ کرِ دۄن مسلمان جمٲژن پانہٕ ؤنۍ صلح۔ مسلمان زٕ جمٲژ کٕم آسہٕ؟ اَکہِ اَندٕ اوس علی رضی اللہ عنہ، بیٚیہِ اَندٕ اوس معاویہ رضی اللہ عنہ۔ مسلمانٕے ٲسۍ وابستہٕ حضرت علی یس سۭتۍ تہِ، مسلمانٕے ٲسۍ وابستہٕ حضرت معاویہ سۭتۍ۔ جنگُک بیک گراؤنڈ فلسفہ مجھے وہ نہیں کہنا ہے، کیونکہ اَسہِ چھُ اہل سنتُک موقف یِہوٚے، ییٚتہِ صحابن پانہٕ ؤنۍ کانٛہہ ٹکراو گوٚو، ہمیں وہاں پہ خاموش رہنا ہے۔ یہ اہل سنت والجماعت ہے، ہمیں کسی کو تنقید کا شکار، لیکن یہ بات تو ماننا پڑے گا۔ میٲنِس امام حسنس چھِ خوشخبری کٔمۍ دِژمٕژ؟ نبی پاکن پانے۔ ییٚلہِ نہٕ حضرت امام حسن لۄکُٹ اوس، فرمون، یہ میرا سردار لڑکا، یہ میرا سید لڑکا، دو مسلمان بڑی جماعتوں کے درمیان صلح کرے گا۔ یہِ خوشخبری کٔمۍ ٲس دِژمٕژ؟ نبی پاکن۔ اَسہِ چھا اَتھ پٮ۪ٹھ اعتبار کرُن کِنہٕ مولوین ہٕنٛدٮ۪ن کتھن پٮ۪ٹھ کرو اعتبار؟ نبیَن فرموو، یہِ کرِ دۄن جمٲژن صلح۔ اب صلح کیسے ہو گئی؟ حضرت علی یس پتہٕ بنیو خلیفہ کُس؟ امام حسن۔ 6 رٮ۪تن گٔے خلافت۔ 6 رٮ۪تۍ بعد کٔر أمۍ بذات خود پنٕنۍ خلافت حوالہٕ اور اپنا ہاتھ امیر معاویہ کے ہاتھ میں دیا۔ سنیے۔ سنیے۔ کیٛاہ امام حسن دیُتا أکِس بٲغی سٕنٛدِس اتھس منٛز؟ معاذ اللہ، ییٚمِس از کل مکار یی وننہٕ پیٖڑن پٮ۪ٹھ، امیر معاویہ۔ امام حسنن دیُتا مکار سٕنٛدِس اتھس منٛز امتٕچ خلاف؟ نبی سٕنٛز امامت، کتنا خطرناک حملہ ہے یہ۔ تہٕ یہِ تھووا یہِ جملہٕ یاد وۄنۍ؟ بس بہٕ یِم آیتن دۄن کُن یہِ مےٚ عرض کرے، دود کتہِ چھُ؟ تو یہ جملہ آپ کو یاد رکھنا پڑے گا، جس کے ساتھ حسین نے ٹکر لیا، ہم اس کو کبھی محبت نہیں کریں گے، اور جس کے ساتھ امام حسن نے صلح کیا، اس کے ساتھ کبھی جھگڑا نہیں کریں گے۔ یہ ہے خاندان رسول کا پیغام۔ تو رب العالمین کیا ووٚن وۄنۍ؟ ومن الناس من یقول، لُکو منٛز چھِ أڑۍ لُکھ یِم چھِ وَنان، اَسہِ اوٚن ایمان، مگر یِمو اوٚن نہٕ ایمان، یِم چھِنہٕ مومن کینٛہہ۔ مگر وجہ کیٛاہ؟ فی قلوبہم مرض، یِہنٛدٮ۪ن دِلن منٛز چھُ یہِ دادِ چھُ وۄنۍ معلوم کرُن، یہِ دود چھُ کیٛاہ، وجہ کیٛاہ چھُ، یِمن کیٛازِ آو وننہٕ تُہۍ چھِو نہٕ مومن؟ تُہُنٛد ایمانُک دعویٰ کرو نہٕ أسۍ قابل قبول کینٛہہ۔ دۄیو آیتو سۭتۍ بوٗزِو جلدی، تۄہہِ گژھِ پانے واضح یِمن کیٛاہ دود چھُ اوسمُت کتھ منٛز۔ شاباش، کتھ منٛز؟ ییٚمہِ موٗجوٗب یِہُنٛد دعویٰ ایمٲنی قبول آو نہٕ کرنہٕ۔ ابو جہلن ووٚن حض، مےٚ اوٚن ایمان۔ ؤنِو حض سٲری۔ ابو جہل، ابو لہب، یِمو ووٚن حض، اَسہِ اوٚن ایمان۔ یہِ چھَنہٕ یہِ اکھ پارٹی، یہِ چھِ بیٛاکھ پارٹی۔ یِم وَنان ٲسۍ، اَسہِ اوٚن ایمان۔ یِم پران ٲسۍ کٔلۍ، یِم پران ٲسۍ قرآن، یِم پران ٲسۍ نماز، یِم کران ٲسۍ طواف کعبہ۔ یہِ چھِ سۄے جماعت۔ یِم گاہے بگاہے میدانِ جہادن منٛز گٔژھِتھ لڑان تہِ ٲسۍ مسلمانن سۭتۍ۔ باطلس خلاف، کفرس خلاف۔ یہ وہ ان کی بات ہو رہی ہے۔ فی، تُہۍ چھا وۄنۍ سٲری توجہ مےٚ کُن؟ یِم زٕ آیتہٕ بوٗزوا جلدی؟ کٕم زٕ آیتہٕ؟ یِمو سۭتۍ ثٲبت گژھِ مرض، ییٚمہِ موٗجوٗب یِمن خۄدایَن دوٚپ، تُہُنٛد کلمہٕ پرُن گژھِ نہٕ قبوٗل۔ سنیے آقا، سورہ نساء۔ کیٛاہ؟ ییٚلہِ فاروق اعظم سُنٛد، فاروق اعظمن یِتھسٕے أکِس اِنسان سُنٛد کلہٕ ژھُن ژٔٹِتھ۔ یِتھی۔ یِم ونان ٲسۍ، اَسہِ ہسا اوٚن ایمان۔ أمِس اوس فٲصلہٕ کوٚرمُت حضوٗرو، پتہٕ آو فاروق اعظم، دوٚپُن، نہ، مےٚ چھُنہٕ نبی سُنٛد فٲصلہٕ منظوٗرٕے۔ تہٕ فاروق اعظمن دوٚپُس، ییٚلہِ نہٕ ژےٚ تَتہِ چھُے منظوٗر، وَلہٕ بہٕ ہاوَے فٲصلہٕ۔ اہن حض، ژھۄٹٮ۪ن لفظن۔ دوٚپُن، ییٚمِس نہٕ نبی سُنٛد فٲصلہٕ چھُ منظوٗر، تٔمِس چھِ میٲنۍ تلوار فٲصلہٕ کران۔ أمۍ أنۍ تلوار، سر جُدا۔ اَتہِ ما چھِ تٲر؟ یُتھُے کلہٕ پیوٚو پتھر، اَتہِ گٔے کرٛٮ۪کھ۔ فاروق اعظم ہسا مور مومن۔ یِمے لفظ۔ یہِ ما چھِ لۄکٕٹ کتھ؟ اَتہِ گٔے کرٛٮ۪کھ، عمر فاروقن مور۔ اللہ، کیٛازِ أمِس اوس نا ظٲہِر، ٹھیٖک ٹھاک، آمنا باللہ تہِ وغیرہ سورُے، کلمہٕ تہِ، نماز تہِ سورُے۔ فاروق اعظمن ییٚلہِ کلہٕ ژھُن تھوٚد، أمِس تھوٚد تُلِتھ، اَتہِ گٔے کرٛٮ۪کھ سٲرسٕے شہرس۔ فاروق اعظم رضی اللہ عنہ ہسا مور مومن۔ کیٛاہ؟ ییٚلہِ وۄنۍ کرٛٮ۪کھ گٔے، شور شرابہ گوٚو تہٕ اللہ تعالیٰ ہن سوٗز آیت۔ بوٗزتو آیت کیٛاہ چھِ۔ سورہ نساء، رب العالمین فرمان، فلا وربک۔ اے نبی، بوزناو یہِ اعلان یِمن لوٗکن، یِم مشکوک گٔے، فاروق اعظمن مورا مومن کِنہٕ بیٚیہِ کانٛہہ مورُن۔ یِمن گوٚو شک، أمۍ مور مومن، مگر یِمن چھِ پتہ، یہِ چھُ نماز تہِ، یہِ چھُ روزدار تہِ، یہِ چھُ حج تہِ کران، أمۍ چھُ کلمہٕ تہِ بظٲہِر پوٚرمُت، لیکن لے لے اعلان میرے نبی، یِمن بوزناو یہِ فرمانِ خدا، فلا وربک، اے نبی، بہٕ چھُسے ہاوان، مےٚ چھِ چٲنۍ دٕرٕے، چٲنِس رۄبہٕ سٕنٛز دٕرٕے، چٲنِس رۄبہٕ سٕنٛز دٕرٕے۔ وٕچھا، خیال کٔرۍزیو، قسم تہِ کَمہِ آیہِ چھُ رۄب ہاوان۔ آیتُک احکام چھُ اَمہِ پتہٕ، مگر گۄڈٕ چھُ شروٗعات کران رۄب قسمہٕ سۭتۍ۔ قسمہٕ سۭتۍ۔ مگر قسم تہِ چھُ بڑٕ محبتُک قسم۔ ہاے ہاے۔ رۄب چھُنہٕ دَپان، مےٚ چھُ پنُن قسم۔ نہ، نہ، مےٚ چھُ پننہِ عزتُک قسم۔ ہیٚکہِ نا خۄدا ؤنِتھ؟ مےٚ چھُ پننہِ جلالُک، جمالُک قسم، پننہِ قدرتُک قسم۔ قسمُک انداز بوٗزِو میانیو جوانو، محبت کیا رب اپنے حبیب سے کر رہا ہے۔ دَپان چھُس نہٕ فلا، مےٚ چھُ پنُن قسم، دوٚپمَس فلا وربک، ربک، مجھے تیرے رب کی قسم۔ ہاے ہاے، مجھے تیرے، کٲشِر پٲٹھۍ، مےٚ چھُ چٲنِس رۄبہٕ سُنٛد۔ نبی صٲبُن رۄب چھا الگ؟ ہاں؟ یہِ کُس چھُ؟ دَپ، یِہوٚے یُس قسم ہاوان۔ مگر ہاونُک انداز کیٛاہ؟ دٔپۍ زٮ۪س، مےٚ چھِ پنٕنۍ دٕرٕے۔ دوٚپنَس، نہ چھَم پننی دٕرٕے، مگر چٲنۍ یُس رۄب سٕنٛز دٕرٕے چھِ۔ اتھ ژھٕنِو تھوڑا، یہِ کوٗتاہ محبتُک قسم چھُ۔ اللہ اکبر۔ لیکن اتھ قسمس چھُ فلسفہٕ تہِ منٛز بٔرِتھ۔ بہٕ ہاوٕ سُہ، بہٕ ونہٕ سُہ۔ مگر گۄڈٕ ژھٕنِو انداز کیٛاہ چھُ قسم رۄب ہاوان۔ مےٚ چھُ قسم، مگر چٲنِس رۄب سٕنٛز دٕرٕے۔ علماء لیکھان اتھ بہترین اکھ نقطہٕ، دپان رۄب چھُ کائناتُک رۄب، مگر رۄبس چھُ فخر، بہٕ چھُس نبی سُنٛد رۄب۔ بہٕ چھُس نبی، یعنی مےٚ چھُ نبیَس ہیوٗ شخصیت بنٲومٕژ۔ دکھاؤ کوئی اس کے برابر کوئی بنا کر کے لے آؤ۔ نہیں بنا سکتے ہو۔ فلا وربک، اے نبی، قسم چھُم چٲنِس رۄب سُنٛد۔ مگر مےٚ گوٚو سوال، خدایَن کیٛازِ ہیوٚو اَمہِ آیہِ قسم؟ دٔپۍ زِ مےٚ چھُ پنُن قسم۔ دوٚپنَس، نہ، نہ۔ اے میانہِ نبی، وَلہٕ بوز وجہ کیٛاہ؟ فاروق اعظمن ییٚمۍ سُنٛد قتل ژھُن کٔرِتھ، یہِ چھُ کلمہٕ بظٲہِر پران، یہِ چھُ نماز تہِ، روزٕ تہِ، زکوٰۃ تہِ، حج تہِ، سورُے کینٛہہ۔ لیکن وَلہٕ بوز، اَمے قسمہٕ تل دِمے بہٕ پیغام، یِمن کُس دود چھُ أنٛدٕرۍ کِنۍ۔ یِہوٚے قسم ہیٚچھنایہِ، یِمن کُس دود چھُ أنٛدرٕ کَنۍ۔ وَلہٕ بوز اے میانہِ نبی، یِم چھِ مےٚ رۄب ماننہٕ خٲطرٕ تیار۔ مگر چون رۄب چھُم نہٕ ماننہٕ خٲطرٕ تیار کینٛہہ۔ رۄب وننہٕ خٲطرٕ چھِ مےٚ یِم آسمانن ہُنٛد رۄب، زمیٖنن ہُنٛد رۄب، اولینن ہُنٛد رۄب، آخرینن ہُنٛد رۄب، لیل و نہارُک رۄب، شجر و قمرُک رۄب، آسمان و زمیٖنن ہُنٛد رۄب۔ یہِ چھِ مےٚ وننہٕ خٲطرٕ یِم تیار، مگر چون رۄب، اوے، او حضرت، سبحان اللہ۔ چون رۄب وننہٕ خٲطرٕ چھِنہٕ مےٚ یِم تیار کینٛہہ۔ اوے موٗجوٗب ہو مےٚ گۄڈٕ قسم، اَمے موٗجوٗب۔ اے میانہِ نبی، مےٚ چھِ چٲنِس رۄب سٕنٛز دٕرٕے۔ نبی کی شان۔ دیکھو میرے نبی کی شان۔ محبت، عشق و محبت۔ کانٛہہ ژےٚ ؤنۍتنی میون، کانٛہہ مےٚ ؤنۍتن چون رۄب یا مت ؤنۍتن، میں تو خود کہہ رہا ہوں۔ فلا وربک۔ قسمس دِتوا توجہ؟ یُس یہِ قسم ہاوُن چھُ، یہِ ما چھُ وَنُن؟ رۄب سٕنٛدِس قسمس چھُ کانٛہہ نتہٕ کانٛہہ فلسفہٕ، کانٛہہ نتہٕ کانٛہہ مقصد۔ ییٚتھس چھُ بیانٕے یِہوٚے لفظ بہٕ تہِ وۄنۍ کرُن۔ دوٚپمَس، نبی، یِم چھِ مےٚ کلمہٕ تہِ پران، نماز تہِ، پرٛٮ۪تھ کانٛہہ چیٖز۔ مگر یِم چھِنہٕ مےٚ چون رۄب مانان تہٕ ژےٚ چھُے نہٕ میون نبی مانان کینٛہہ۔ بوز تو، فلا وربک لا یؤمنون۔ سٔنۍزیو لفظ۔ ہُتہِ کیٛاہ ووٚننس؟ وما هم بمؤمنین۔ یِمو چھُے نہٕ ایمان اوٚنمُت، یِمن چھُے دِلن منٛز۔ تہٕ بوٗزتو وۄنۍ دود کیٛاہ چھُ۔ دود چھُ یہِ، لا یؤمنون، یِم چھِی نہٕ مومن، حتی۔ علماء، میٲنۍ طلبہ، میٲنۍ حاضرین، بزرگ دِن خاص توجہ۔ حتی۔ فلا وربک لا یؤمنون۔ بہٕ چھُسے ونان، یِم چھِی نہٕ مومن۔ فاروق اعظمن یُس مٲرِتھ ژھُن، لُکو تُل شور، فاروق اعظمن ہسا مور۔ بہٕ چھُسے ونان، مےٚ چھِ چٲنۍ دٕرٕے، چٲنِس رۄب سُنٛد۔ لا یؤمنون۔ بہٕ چھُسے ونان، یِم چھِی نہٕ مومن۔ اے رۄبا، وجہ دوٚپُن، حتی، توٚتام چھِنہٕ یِم مومن، حتی یحکموک فیما شجر بینہم۔ اے میانہِ نبی، یوٚتام نہٕ ژےٚ دِلہٕ سۭتۍ پنُن حٲکِم تسلیٖم کرنے۔ یوٚتام نہٕ دِلہٕ سۭتۍ ژےٚ پنُن حٲکِم تسلیٖم کرنے۔ ظٲہری چھِ یِم پران کلمہٕ ولمہٕ سورُے کینٛہہ۔ مگر دِل چھُنہٕ یِمن ژٕ حٲکِم ماننہٕ خٲطرٕ تیار۔ کتھ دیٖزیو تھوڑا جواب۔ دود کیٛاہ کوٚر وۄنۍ خداین بیان؟ لا یؤمنون۔ یِم چھِنہٕ مومن۔ حتی، توٚتام۔ یوٚتام نہٕ یِم ژےٚ دِلہٕ سۭتۍ پنُن حٲکِم مانن۔ شرط کیٛاہ تھوٚو خداین؟ شرط تھوٚو خداین، ییٚمۍ دِلہٕ سۭتۍ نبی پنُن حٲکِم تسلیٖم کوٚر، وہی ایمان ہے۔ وہی ایمان۔ ایمانُک شرط تھوٚوُن، نبی کو اپنے دل سے ماننا پڑے گا۔ دل ہے وہ دل۔ اعلیٰ حضرت چھُ أتھی بیان کران، دپان دل چھُ واران، یِمن تہِ اوس دل، یِمو ووٚنمُت اوس آمنا باللہ وبالیوم الآخر، مگر ربن دوٚپ یہِ میانٮ۪ن دِلن چھُ بٔرِتھ دود مرض۔ مرض کیٛاہ چھُکھ؟ یِم چھِنہٕ نبیَس دِلہٕ سۭتۍ حٲکِم ماننہٕ خٲطرٕ تیار کینٛہہ۔ نبی ییٚلہِ نہٕ ژےٚ دِلہٕ سۭتۍ یِم حٲکِم مانن، یہ بھی لے لو، یہ بیماری بڑھتی جائے گی۔ یہ مومن نہیں ہے۔ ایمان نام ہے نبی کو دل سے ماننا۔ دل ہے وہ دل جو تیری یاد سے معمور رہا، سر ہے وہ سر جو تیرے قدموں پہ قربان گیا، انہیں جانا نہ رکھا غیر سے۔ یہِ دوٚیِم شعر تہِ پرٕ بہٕ برابر۔ اعلیٰ حضرت صٲبن چھُ یِمنٕے دۄن منٛز سورُے بیان کوٚرمُت۔ یِمنٕے دۄن مصرعن منٛز۔ تہٕ یۄس یہِ سورہ نساءچ آیت تۄہہِ اَمیُک مفہوم ترجمہٕ روٗدا یاد؟ کیٛاہ ووٚنُس خۄدایَن؟ قسم چھُم۔ یِم چھِی نہٕ۔ کوٚتام؟ تہٕ وۄنۍ کیٛاہ اوس دِلس منٛز دود؟ یِم ٲسۍ نہٕ نبیَس دِلہٕ سۭتۍ ماننہٕ خٲطرٕ تیار۔ ظٲہری ٲسۍ یِم مانان۔ ایون یِم ٲسۍ نبی کریٖمس پتہٕ کنۍ نماز تہِ پران۔ مگر دِل اوس نہٕ یِمن نبیَس مانان۔ دوٚیِم آیت روزم بقایا، یہِ بوٗزِو جلدی، بہٕ یِمہٕ ہۄتھ آیتس کُن، یۄس مےٚ تلاوت کٔر، تَمیُک ترجمہٕ کرٕ بہٕ مختصر بس۔ دوٚیِم آیت، اللہ تعالیٰ ہن دوٚپُس، نبی، ژٕ منٛگ تہٕ مےٚ یِمن خٲطرٕ معٲفی یا مت منٛگ تہٕ۔ لن یغفر اللہ۔ بہٕ دِمے نہٕ یِمن معٲفی۔ یہِ چھُ قرآن۔ ژٕ منٛگ یا بہٕ دِمے نہٕ۔ ٹھیٖک؟ اکھ طبقہ ووت، تِمو کٔر اکھ أچھ بنٛد، اَکے أچھ وٕچھِکھ یہِ آیت، تہٕ آیہِ أمِس جوانس قرآن یاد۔ ہے، وَلہٕ سا وٕچھ سا، ہے، بریلی چھی وَنان بکواس۔ وَلہٕ بوز، ییٚتہِ چھی رۄب دَپان نبیَس، ژٕ منٛگ تہٕ یا مت منٛگ تہٕ بہٕ دِمے نہٕ یِمن۔ تَلہ وَن وۄنۍ نوجوان، وۄنۍ کَتہِ پھِرٮ۪کھ ژٕ اَکہِ اَکہِ آیتہِ قرآن؟ ہاں؟ اتھ یِہوٚے آیت چھا، بیٚیہِ ما کینٛہہ؟ اَمیُک شانِ نزول، اَمیُک کیٛاہ مقصد، ہُمیُک کیٛاہ مقصد؟ ییٖژ فرصت چھا میٛانہِ جوان؟ ییٚلہِ أمِس ییٖژ فرصت چھِ وٕچھنٕچ، تیٚلہِ چھُنہٕ أمِس جٲیِز ہر کٲنٛسہِ ہُنٛد واز بوزُن۔ تیٚلہِ چھُنہٕ یہِ جٲیِز۔ سنی عالم چھُکھ، سنی مسلمان چھُکھ، سنی کی بات پڑھو، سنی کی بات سنو، سنی رہو گے۔ اگر ادھر ادھر کی سنتے رہو گے، سنی نہیں رہو گے۔ نہیں رہو گے۔ یہ آپ کے سنیت کے تحفظ کے لیے میں بات کر رہا ہوں۔ سنی نہیں رہو گے۔ اگر ایک دن ایک کی سنو گے، دوسرے دن دوسرے کی۔ خاص کر یِمن رلہٕ گول مولوین ہُنٛد، یِمن کالہٕ اکھ ایمان چھُ آسان، صُبحس بیٛاکھ ایمان چھُ آسان۔ ہاں؟ یِم چھِ زیادٕ خطرناک۔ یُس دُشمن چھُ، سُہ چھُ نوٚنُے دُشمن، أمِس نِش ہٮ۪کو بٔچِتھ۔ مگر یہِ چھُ رلہٕ گول، اَکہِ دۄہ اوس اکھ کتھ وَنان، بیٚیہِ دۄہ چھُ بیٛاکھ کتھ وَنان۔ اوے کوٚرُم عوامس عرض، برائے مہربٲنی، تُہۍ تہِ چھِو سمجھدار، تُہۍ چھِو سونٛچہٕ وٲلۍ، کم از کم سوٗنٛچِو، ثٲبت قدمی تھٲیِو۔ یہِ کینٛژھا پننیو بزرگو دیُت، اسلافو دیُت، قرآن حدیث مطابق، تی ٲسۍ وَنان، تی چھِ وَنان، تی روٗزِو وَنان۔ یہِ چھُ صحیح۔ اتھ پٮ۪ٹھ روٗزِو قٲیِم۔ ٹھیٖک چھا؟ اَکہِ دۄہ وَنٮ۪کھ أکِس، تٔمِس آو جہنم۔ سُہ موٗدمُت، تٔمِس قبرِ منٛز میٚژ تہِ گٔمٕژ۔ یہِ چھُ دَپان، أمِس آو جہنم۔ منٛزٕ گوٚو ؤری، دَپان، رحمتہ اللہ علیہ۔ مےٚ دوٚپ، خۄدایا، سُہ جہنمس واتنووُکھ کالہٕ، صُبحٲے کَپٲرۍ بَنے رحمتہ اللہ علیہ؟ یہ بڑا حساس مسئلہ ہے۔ اور بیٚیہِ ییٚلہِ عٲلِم بِگڑِ، اَمہِ سۭتۍ چھُ عوام ڈلان۔ ییٚلہِ عٲلِم وَتہِ ڈلہِ، اَمہِ سۭتۍ چھُ عوام ڈلان وَتہِ۔ مجھے کسی سے حسد نہیں۔ ییٚتہِ گژھِ مولوین پروگرامن ہُنٛد حسد، ہُمِس چھُ زیادٕ، مےٚ چھُ کم، مےٚ چھَنہٕ فرصتٕے۔ مےٚ کُس حسد گژھِ کٲشُر؟ بہٕ چھُس ژلان ژھٮ۪پہٕ دِوان، ہے، مےٚ چھُنہٕ ڈایری لیکھنس تہِ وقت۔ مےٚ چھُنہٕ حسد۔ ییٚتہِ گژھِ کٲنٛسہِ شہرتس پٮ۪ٹھ، أمِس چھِ زیادٕ، مےٚ چھِ اللہ تعالیٰ ہن دیُتمُت واریاہ شہرت، واریاہ عزت۔ سنیے، میں جو بات کرتا ہوں، سنیے، سنیے، میں جو بات کرتا ہوں، اللہ کو گواہ بنا کر کہتا ہوں، میں سنیت کے تحفظ کے لیے بات کر رہا ہوں۔ یہ سنیے بات۔ اور مجھے ان لوگوں سے بھی گلہ ہے، یِم ایمان چھِ بدلاوان، یِم نہٕ ثابت قدم چھِ ہٮ۪کان روٗزِتھ کینٛہہ۔ ثابت قدم رہنا ہی بہت بڑی کرامت ہوتی ہے۔ بہٕ چھُس نہٕ صاحبِ کرامت ونان، یہِ تُہۍ ؤنِو أمۍ کوٚر اعلان۔ نہیں، لیکن ثابت قدم کُنہِ پٮ۪ٹھ روزُن، ڈگمگاوُن نہٕ کینٛہہ، مستقل مزاج روزُن، موسمی ایمان نہٕ تھاوُن کینٛہہ، کیونکہ عالم چھِ ذمہٕ دار امہِ چیٖزٕکۍ۔ اگر ژٕ راتھ اوسُکھ اکھ کتھ ونان، آز چھُکھ تٔتھۍ اگینسٹ بیٛاکھ کتھ ونان۔ اتھ چھُنہ تۄہہِ واتان جواب؟ نہ، یِمن کُس ہے جماعت؟ تَلہ مےٚ دِیِو جواب۔ کرٕ بہٕ کتھ، دپن ہے فتنہٕ۔ ونہٕ بہٕ، دپن ہے حسد۔ ونہٕ بہٕ ہے تُلُن فتنہٕ۔ آپ لوگوں سے میرا سوال ہے، آپ کو ان سے جواب دینا پڑے گا۔ آپ بھی مردہ دلی کا شکار مت ہو جاؤ۔ تمہیں بھی، تم بھیڑ بکریاں نہیں ہو، تم انسان ہو۔ تمہارے پاس عقل، سوچ ہے، دماغ ہے۔ اگر اکھ ؤری برونٛٹھ اوس مولوی اکھ واز پران، آز چھُ سُہ بیٛاکھٕے بلاے۔ نہ، تۄہہِ چھُنہ حق پنُن واتُن، ژےٚ اوسُکھ راتھ تام ونان یہِ۔ اسہِ ہے لڑایہِ کرِ مسجدن منٛز، اسہِ ہے فتنہٕ تُلہِ مسجدن منٛز، اسہِ ہے کتابہٕ بٲگراوِ تۄہہِ، اسہِ ہے بوے بٲیِس نِش تُہۍ الگ کٔرِو اعتقاد کِس ناوس پٮ۪ٹھ۔ آز کتہِ گوٚو وۄنۍ کُنی نٲلی نٲلی؟ یہِ کپٲرۍ بنے؟ یہِ یکھ وہی کپٲرۍ آیہِ؟ اسی حق بولنے کی وجہ سے میں بدنام۔ تُہۍ چھا یہِ؟ تہٕ ییٚلہِ یہِ آیت وۄنۍ ہٲو ہے، نبی پاکس آو وننہٕ سیوٚد، ژٕ منٛگ یا کیٛاہ؟ یِمن خٲطرٕ مغفرت ژٕ منٛگ یا مہ منٛگ، لن یغفر۔ رۄب دی نہٕ یِمن معٲفی۔ تصور ییٚلہِ یِژھٕے آیت أکِس نوجوانس برونٛہہ کُن آیہِ ترٛاونہٕ، یہِ کیٛاہ گٔے؟ گوٚو نا ڈوٚلُے یہِ؟ مۄکلیو نا؟ ہُمِس چھُ وۄنۍ موقعہٕ، وۄنۍ گٔے وۄنۍ بریلی کیٛاہ چھِ واز پران؟ یہِ چھِ بریلی الگٕے قرآن۔ بہٕ چھُسے اَوَے دَپان، میٛانہِ جوان، اپنے ایمان کی حفاظت کرنا ہے تو غیر سنی اور صلح کلی کی نہ بات سننی ہے، نہ ان کی بات پڑھنی ہے۔ اگر تۄہہِ پننِس ایمانس، عقیدس رٲچھ کرٕنۍ، بس یہ میرا فرض بنتا ہے، باقٕے چھُنہٕ مےٚ کٲنٛسہِ سۭتۍ کانٛہہ ذٲتیات کینٛہہ۔ لیکن میٛانہِ عزیز، وَنہٕ وۄنۍ ییٚلہِ یہِ آیت ژےٚ برونٛہہ کنہِ ترٛٲوے، سورہ توبہ چھُے ونان، ژٕ منٛگتکھ نبی یا مت منٛگتہٕ معٲفی۔ بہٕ دِمے نہٕ یِمن معٲفی۔ وَن وۄنۍ میٛانہِ عزیز، یہِ آیت چھا پیش یِوان کرنہٕ؟ مقصد کیٛاہ چھُ اتھ منٛز؟ نبی صٲبُن مقام۔ تٔمِس نسا چھُنہٕ اختیار۔ معاذ اللہ، تٔمِس چھُنہٕ اختیار۔ سُہ ؤنۍ تن یا مت۔ مگر، اے لولہٕ والہِ، اے عاشق، وَلہٕ وۄنۍ بوز، اگر اَکے أچھ پوٚرُتھ قرآن تو یہی نتیجہ نکلے گا۔ آز آسٮ۪کھ ونان نبی چھُ رۄبن بنوومُت مۄختار، ییٚلہِ أمۍ سٕنٛز کتھ بوٗزٕکھ، أمۍ نی یہِ آیت برونٛہہ کُن، یہِ دپہِ ییٚتہِ چھُ لیکھِتھ نبیَس وَن ژٕ منٛگ تہٕ یا۔ بہٕ دِمے نہٕ یِمن معٲفی کینٛہہ، مۄکلیو۔ یہِ دپہِ یہِ سورُے اَپزُے اوس ییٚتے قرآنس منٛز یہِ لیکھِتھ، مگر یہِ ما ہایی ژےٚ بیٛاکھ آیت؟ نہ، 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 یہِ کتہِ ہایہِ؟ أمِس چھُنہ پتہ مسلہٕ گژھِ حل أتھۍ سۭتۍ۔ أمِس چھِ اَکٕے آیت ہاوان۔ مگر سُنی چھُ سٲرٕے آیَن ہاوان۔ اہلِ سُنت چھُنہٕ أڑٕے ہن پران، یِہوٚے فرق چھِ تِمن تہٕ اَسہِ۔ تِم چھِ اکھ آیت پران، تَمہِ منٛز پنُن مفہوٗم کڑان۔ نوجوانس گٔے کالہٕ پٔتۍ کتھس تل بُخٲری۔ پتہٕ کیٛاہ وَنہِ جوان بِچارٕ؟ أمِس چھَنہٕ پَیی، أمِس چھَنہٕ نالیج، یہِ کیٛاہ کَرِ؟ یا تہِ آسہِ ہے یُتھ سمجھدار، دَپٮ۪س، "بابا، بہٕ چھُس نہٕ عٲلِم۔ وَلہٕ، یہِ چھُے نمبران، کر یَتھ نمبرس فون۔ یہِ دِیہِ میٛانہِ طرفہٕ پانَے جواب۔" وٕچھ، أتھی ڈالان ایٖمانٕے أتھۍ سۭتۍ پَنُن۔ ہے نہ، یہِ قرآنٕچ آیت ہٲو مےٚ۔ تُہۍ چھِو حظ ییٚتہِ سٲری؟ آ جاؤ، اگر آپ کی اجازت تو میں دوسری آیت بھی سناؤں گا، فیصلہ ہو جائے گا۔ یہِ اکھ آیت تھٲوا یاد؟ کٲشرُے ؤنِو، اگر نہٕ عربی تھٲوِو یاد۔ کیٛاہ؟ تُہۍ دِیِو جواب۔ نبی، ژٕ منٛگ معٲفی یا بہٕ دِمے۔ مگر اگر یُتُے آسہِ ہا سٲرسٕے قرآنس منٛز لیکھِتھ، بہٕ تہِ کرٕ ہا یِہوٚے کتھ دعویٰ کہِ نبی کریٖمس تام تھوٚو نہٕ خداین۔ أمِس دوٚپُن، بہٕ دِمے نہٕ معٲفی۔ اگر نہٕ ژٕ تہِ منٛگکھ، بہٕ دِمے نہٕ معٲفی کینٛہہ۔ ٹھیٖک؟ اگر یِژٕے ہن آسہِ ہا، ہم بھی مان لیتے۔ مگر اسی لیے ہم کہتے ہیں، عقیدے کی حفاظت بہت مشکل کام ہے۔ سُنیے، ییٚلہِ یہِ آیت ژےٚ بوٗزُتھ، ییٚلہِ وۄنۍ سُنی عالمس سوال کرکھ، یہِ بوزنایی بیٛاکھ آیت۔ ہُمِس نِش میلی نہٕ یہِ۔ یہِ میلی ییٚمہِ، کیونکہ یہِ چھُنہ حق، یہِ چھُ حق، یہِ چھُنہٕ بٲطِل، یہِ چھُ حق مِشن۔ ییٚتہِ چھِ سٲرسٕے صداقت بیان، پرٛٮ۪تھ کانٛہہ چیٖز۔ ییٚتہِ روزِ نہٕ کھٔٹِتھ کانٛہہ چیٖز۔ ییٚلہِ وۄنۍ ژٕ دوٚیِم آیت ژھانٛڈکھ، ژٕ کَتہِ ژھانٛڈکھ؟ تہٕ وَلہٕ بوز وۄنۍ سورہ نساء 64 آیت پٔرۍ زِ یورٕ گٔژھِتھ۔ سورہ نساء 64 آیت ییٚلہِ پَرکھ، رب العالمین چھُ دَپان، ولو أنهم۔ سنیے۔ حق تھاوا یاد، ژٕ منٛگ، لن یغفر اللہ، بہٕ دِمے نہٕ معٲفی۔ ٹھیٖک؟ لیکن یتھ منٛز کیٛاہ چھُس دپان، جاءوک، اگر یِمو گۄناہ کٔرۍ، ظُلُم کوٚر پننٮ۪ن پانن، جاءوک، یِم یِن ژےٚ نِش، یِم یِن، ییٚلہِ یِم ٹاٹھۍ نبی ژےٚ نِش یِن، فاستغفر اللہ، ژےٚ نِش یِتھ منٛگن یِم معٲفی خدایس۔ اگر یہِ زیان تہِ آسہِ، أسۍ دپو نبیَس تام چھُنہٕ کِہیٖنۍ، أمِس آو وننہٕ، ییٚتھس یِیِو، یہِ بنٲیِن گواہ پنُن، ہسا اَسہِ ہسا مٔنٛگۍ معٲفی تہٕ مۄکلیو۔ مگر نہیں، اب آگے والا لفظ بڑا اہم ہے۔ ہوت مقابل۔ یہِ کیٛاہ ژھٲوۍ تہٕ ؤنِتھ ژٕ منٛگ یا؟ ییٚتھس چھُ دپان، اے نبی، ییٚلہِ یِم ژےٚ نِش یِن، یِم گۄناہ گار، یِمو ظُلُم کوٚر، یِمو نافرمٲنی کٔر، وۄنۍ دپان أسۍ کرو توبہٕ، أسۍ منٛگو معٲفی خدایس۔ جاءوک، جاءوک، جاءوک۔ اے نبی، گۄڈٕ یِن یِم ژےٚ نِش۔ اے، ذرا پیار سے سبحان اللہ بولیے۔ گۄڈٕ یِن ژےٚ نِش۔ فاستغفر اللہ۔ منٛگن خدایس معٲفی۔ ٹھیٖک۔ واستغفر لهم الرسول۔ وۄنۍ گژھکھ مےٚ ژٕ ونُن یِمن دِ معٲفی۔ ہاے کیا بات ہے۔ بس یہ سورہ نساء۔ واستغفر لهم، وۄنۍ گژھِ مےٚ نبی ونُن، اے خدایا، دِکھ وۄنۍ معٲفی۔ ہُتہِ کیٛاہ چھُ ونان؟ نہ، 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 یِتھ پٲٹھۍ چلہِ وۄنۍ نہٕ کینٛہہ، پوٗرٕ یاد رکھنا پڑے گا۔ ہُتھ منٛز کیٛاہ ووٚنُتھ؟ ژٕ منٛگ یا استغفرت لهم ام لم تستغفر، ژٕ منٛگ یا مہ منٛگ، لن یغفر اللہ، ہرگز کری نہٕ خدا یِمن معٲفی، ٹھیٖک؟ مگر ییٚتہِ چھُ دپان واستغفر لهم الرسول، ییٚلہِ یِم ژےٚ نِش یِن معٲفی منٛگن، پتہٕ گژھکھ مےٚ ژٕ ونُن، حضرت، یِمن دِ معٲفی۔ کیٛاہ مقام نبیَس؟ وۄنۍ گژھکھ مےٚ ژٕ ونُن، یا رسول اللہ، یِمن دِ معٲفی۔ امہِ پتہٕ کیٛاہ گژھِ؟ لوجدوا اللہ توابا رحیما۔ ضروٗر لبن یِم پننِس خدایس توبہٕ قبوٗل کرن وول۔ یعنی ییٚلہِ مےٚ ژٕ ونکھ بہٕ کرٕ یِمن توبہٕ، ییٚلہِ ژٕ زبان چلایکھ، ژٕ ونکھ تہٕ بہٕ دِمکھ معٲفی۔ وۄنۍ کٔژ قٕسمہٕ آیتہٕ آیہِ؟ أکِس منٛز دپان چھُس، بیٚیِس، ژےٚ نِش یِن معٲفی منٛگن، ژٕ ونکھ مےٚ بہٕ دِمہٕ یِمن معٲفی، بہٕ دِمہٕ۔ تَلہٕ سا وَن، وۄنۍ کیٛاہ فٲصلہٕ کَرَکھ ژٕ؟ أکِس جایہِ چھِ وَنان، رۄب، ژٕ منٛگُکھ، بہٕ دِمَے۔ بیٚیِس جایہِ چھِ وَنان، ژٕ منٛگ، بہٕ دِمَے۔ اب بتاؤ تم، آپ کیسے فیصلہ کر سکتے ہو؟ اَوَے موٗجوٗب چھِ وَنان، ہر کٲنٛسہِ ہٕنٛز کَتھ چھے نہٕ بوزٕنۍ جٲیِز کینٛہہ۔ سُہ ژھٕنہِ یہِ اُلٹہٕ کٔرِتھ۔ راتھ منٛگلہٕ دَپٮ۪کھ دۄہلہِ تاپھ چھُ، سُہ کیٛاہ وَنہِ؟ اگر أسۍ سٲری تہِ ونو تاپھ، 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 سُہ دی توتہِ بارو چھُ یی۔ مُبلِغ تہِ گژھِ حٲران۔ یہِ کُس چھُ اَتہِ بِہِتھ، کُس تام دَپان چھُ یی؟ دَپان چھُس، حفیظ صٲب ژھُنُن بَلاے مِثال راتہٕ مۄنٛگُل وَنان۔ راتہٕ مۄنٛگُل کیٛاہ؟ دَپان، أمِس چھُ دۄہلہِ اَتھے یِوان۔ مےٚ دوٚپ، اعلیٰ حضرتن چھُ اَوَے ووٚنمُت، دیدۂ خور کو کیا ہے، نظر کیا دیکھے۔ محدث بریلوین چھِ اَوَے ترجمٲنی کٔرمٕژ، دوٚپُن، دیدۂ کور کو کیا آئے، نظر کیا دیکھے، آنکھ والا تیرے جوبن کا تماشا دیکھے۔ اَتھ گژھِ کانٛہہ نظرِ وول آسُن۔ یُس تٔمِس چون یہِ کمال فِکرِ، تٔمِس یہِ چٲنۍ عظمت فِکرِ، اَتھ گژھِ کانٛہہ نظرِ وول آسُن۔ اَتھ گژھِ کانٛہہ ییٚمِس یہِ مقام فِکرِ۔ دِیِو وۄنۍ مےٚ جواب، کٔژ قٕسمہٕ آیہِ تہٕ آیہِ وۄنۍ؟ أکِس جایہِ ووٚن مےٚ، بیٚیِس جایہِ ووٚن مےٚ، ژٕ منٛگ بہٕ دِمَے معٲفی یِمَن۔ مےٚ دوٚپ، میٛانہِ خدایا، دۄنوٕنی آیتَن منٛز ؤنۍ کیٛاہ بہٕ دِمَے نہٕ معٲفی یِمَن کینٛہہ؟ دوٚپُن، نہ، نہ، ییٚتھَس مےٚ ووٚن بہٕ دِمَے نہٕ معٲفی کینٛہہ، یِہِنٛدٮ۪ن دِلَن چھُ دود۔ یِمَن مےٚ ووٚن بہٕ دِمَے نہٕ یِمَن معٲفی کینٛہہ۔ لیکن یہِ دود روزِ مےٚ ہَنن ڈٔکٕے۔ أتھَس ووٚنُن گۄڈٕ اَکھ دود، دوٚپُن، یِم چھِی نہٕ دِلہٕ سۭتۍ ژےٚ پَنُن حاکم مانان، لہذا یِم چھِی نہٕ مومِن کینٛہہ۔ بوز وۄنۍ ییٚتھَس کیٛازِ ووٚننَس، بہٕ دِمَے نہٕ یِمَن معٲفی۔ دوٚپنَس، میٛانہِ حبیٖب، وَلہٕ بوز، بہٕ کیٛازِ دِمہٕ نہٕ، ییٚلہِ ژٕ منٛگَکھ، بہٕ کیٛازِ دِمہٕ، بہٕ کیٛازِ دِمہٕ؟ اجابت نے جھک کر گلے سے لگایا، بڑی ناز سے جب دعائے محمد، اجابت کا سہرا، عنایت کا جوڑا، دلہن بن کے نکلی دعائے محمد۔ نبی ییٚلہِ منٛگہِ، اَتھ چھِ نالہٕ مٔتۍ کرُن اجابت۔ قبولیت چھِ نبی صٲبنِس منٛگنس رٹان نالہٕ مٔتۍ۔ میانہِ نبی، بہٕ منٛگہٕ نا، بہٕ کرٕ نا چون قبوٗل کینٛہہ؟ یہ کیسے ہو سکتا ہے؟ مانگنا تیرا کام ہے، دینا میرا کام ہے۔ بلکہ چانہِ وسیلہٕ چھُس بہٕ سٲرسٕے دِوان۔